اللہ سبحانہ و تعالیٰ سُنٛد فضل احسان، یِم اللہ سبحانہ و تعالیٰ ہن اکھ ؤری گُزرنہٕ پتہٕ اَسہِ یتھ مجلسہِ اندر جمع گژھنُک توفیق کوٚر عطا۔ بہرحال، یہِ چھُ معزز مجلس، یتھ مجلس اندر تِم حضرات چھِ تشریف فرما، یِم بذات خود مبلغین حضرات چھِ، مگر تیٚلہِ تہِ چھُ اللہ سبحانہ و تعالیٰ یتھ جماعتس متعلق یۄس مےٚ آیت بینات تلاوت فرمو، "ومن احسن قولا ممن دعا الی اللہ"۔ یعنی اتٮ۪ن چھِ تِم اشخاص بِہِتھ، یِہنٛدِس پروفیشنس، یِہنٛزِ کامہِ پانے اللہ سبحانہ و تعالیٰ ہن کٔرۍ تعریف قرآن مقدسس اندر۔ اوے چھُنہٕ ییٚتٮ۪ن وعظ و تبلیغ زیادٕ کرنٕچ ضروٗرت۔ البتہ ذمہٕ دٲری چھِ یہِ کہِ پانہٕ ؤنۍ یُس اکھ مِلاپ چھُ سمکھنُک اور اتھ اندر یُس پانہٕ ؤنۍ رٲبطہٕ چھُ تنظیٖمی طور، یِہوٚے مستحکم کرنہٕ خٲطرٕ چھِ یِمن مجلسن ہُنٛد انعقاد یِوان کرنہٕ۔ ییٚمۍ جماعتن دِژ تۄہہِ پہچان، یہِ حظ گوٚو صدر صٲب، یہِ صٲب دِتوٕ تۄہہِ جماعتن حظ۔ اتھ صٲبس کٔرِو وۄنۍ قدر۔ جماعتس کیٛاہ قدر کٔرِو تُہۍ حظ؟ یا گرِ بِہِتھ بِہِو، بہٕ چھُس جماعتُک نفر؟ نہ، جماعت خٲطرٕ کیٛاہ کر رہے آپ؟ اگر جماعت تۄہہِ آرڈر کڑِوٕ کُنہِ ساتہٕ، ہے، اسہِ ہسا چھُ سخ ضروٗرت تربیت، مرکز و تربیت چلان، اتھ منٛز وٕنکیٚن 450 بچہِ، بیٚیہِ چھُ ایڈمِشن جٲری، اتہِ ہسا چھِ اَسہِ مٲلی ضروٗرت حظ۔ یہِ کٕمن ونہِ حظ؟ أمِس چھِ نظر پننِس سرمایس پٮ۪ٹھ، تِم چھِ أمِس مسجد ہٕنٛدۍ انتظامیہ۔ ادٕ مسجد، اَسہِ چھِ زِٹھۍ واتان، انتظامیہ چھُ سورُے گۄڈٕ فقیٖر تہِ مۄکلاوان، ہُم تہِ مۄکلاوان، پتہٕ ییٚلہِ موقعہٕ آوُس، تُجہِ اتھ چیٖٹھۍ۔ یہِ کتہِ تیٚلہِ جماعتس سۭتۍ منسلک؟ تو سوچ، آپ نے جماعت کو کیا دیا؟ آپ نے عزت دیا۔ ساروی کھۄتہٕ اگر نہٕ کِہیٖنۍ دی جماعت، لیکن اس نے ہمیں توحید دیا، ییٚمہِ سۭتۍ أسۍ بچے جہنم نِش حظ۔ اگر نہٕ کِہیٖنۍ احسان چھُ جماعتُک، پھر بھی ایک احسان ہے ہم پر ہمارے جماعت کا، تٔمۍ دِژ اَسہِ توحیٖدٕچ پہچان، اسلامٕچ پہچان۔ خطبہٕ کٮ۪ن آدابن منٛز یِوان اَسہِ خطیٖبن ضروٗری تھاوُن چھُ یاد، سُہ گوٚو خطبس اندر گژھِ اکوے موضوع آسُن، ٹاپک گژھِ آسُن خطبس اکوے۔ اور یُس ابتداہس منٛز أسۍ خطبہٕ چھُنہ، مےٚ چھُ بیٛاکھ پوینٹ تھاوُن یاد۔ اکثر چھِ وٕچھان أسۍ، مثال، اکثر مسجدن منٛز چھِ سانٮ۪ن 12 بجے خطبہٕ گژھان شروع تہٕ 1 بجے چھِ آسان نماز۔ اور خطیٖب چھُنہ 12 بجے لاگان خطبہٕ شروع کرُن، الحمدللہ۔ اما آسان 12 بجے 45، 40، 35 منٹ چھِ آسان وٲتمٕتۍ، امہِ پتہٕ چھُ یہِ دپان حمد و ثنا تہٕ درود سلام پتہٕ۔ یعنی یہِ چھُ تمہیٖد پران أڑِس گٲنٛٹس کھۄتہٕ علاوٕ۔ یہِ چھُنہٕ خطابت کہِ حقوٗقو منٛز۔ کٲشِر پٲٹھۍ لُکھ چھِ آمٕتۍ کیٛاہ بوزنہٕ خٲطرٕ؟ خطبُک یُس تۄہہِ ٹاپک کوٚروٕ نا اختیار، مطلب 35، وۄنۍ چھِ 45 منٹ ٹایمس، وۄنۍ چھِ یہِ دپان ہتہٕ حظ حمد و ثنا تہٕ درود سلام پتہٕ، تہٕ مےٚ کریو آیہ کریمہ تلاوت، یارٕ ژٕ کیٛاہ اوسُکھ، مطلب گوٚو، یہِ چھُنہٕ آدابِ اکھ، کانٛہہ دَپہِ ہتہٕ حظ جمعہ ووت نا نکھٕ کِہیٖنۍ، جمعہ ووت بسم اللہ کٔرِتھ نکھٕ، مگر یُس خطابتٕکۍ حقوٗق چھِ تِم ؤتھۍ نکھٕ۔ تُہۍ کٔرِو حمد و ثنا، درود سلام، یہِ پوٚرُو تۄہہِ عربی پٲٹھۍ تہِ گۄڈَے، ان الحمد للہ، پتہٕ اشہد ان لا الہ الا اللہ، اشہد ان محمد، یہِ چھِ اتھ منٛز تہِ یِوان۔ چلو پتہٕ کٲشِر پٲٹھۍ ضروٗری پَرُن، اللہ تعالیٰ حمد و ثنا، درود سلام، پتہٕ امہِ پتہٕ یی تو تۄہہِ موضوعس پٮ۪ٹھ۔ اِکا دُکا آسہِ کُنہِ ساتہٕ کینٛہہ ضروٗرت کہِ لحاظہٕ، مگر سُہ گژھِ نہٕ طویل آسُن مقدمہٕ۔ فوکس کتھ پٮ۪ٹھ چھُ اَسہِ کرُن؟ فوکس چھُ کرُن موضوعس پٮ۪ٹھ، نہ کہِ یہِ ہسا یہِ، یتھ أسۍ ونان چھِ مقدمہٕ، انیشیشن کرٕنۍ خطبٕچن، سُہ گژھِ آسُن مختصر۔ غالباً یہِ چھےٚ روایت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ متعلق۔ تٔمِس آیہِ مستوٗرات اکھ، دوٚپنَس، "میون بچہٕ حظ کھٮ۪وان کھنٛڈ، أمِس کٔرۍتو نصیحت۔" دوٚپنَس، "گژھ پگاہ اَنُن۔" آسِوٕ ساروٕے بوٗزمُت۔ دوٚپنَس، "گژھ پگاہ اَنُن۔" ییٚلہِ پگاہ أنۍ أمۍ ماجہِ یہِ پنُن بچہِ، أمۍ ووٚنُس، "بیٚیہِ گژھ پگاہ اَنُن۔" ترٛیٚیِمہِ دۄہ تہِ آیہِ یہِ موج پنُن بچہِ ہٮ۪تھ۔ "ہتہٕ حظ میٲنِس بچس کٔرۍتو نصیحت، یہِ حظ کھنٛڈ کھٮ۪وان۔" دوٚپنَس، "گژھ پگاہ اَنُن۔" ییٚلہِ ژوٗرمہِ دۄہ یہِ آے، ژوٗرمہِ دۄہ ووٚن أمۍ أمِس سِمپل وٲڈسن اندر یُتُے، دوٚپنس، "گوٚبرا، کھنٛڈ ٲسۍ زِن کھٮ۪وان۔" دپان موج لٔج سوال کرنہِ، "اے شیخ، نہ حظ، اگر ژےٚ یی اوسُے ونُن، تیٚلہِ ؤنۍ زِ ہا اوترے، ژےٚ مےٚ ترٛےٚ دۄہ کھیٚیتھ یور یِوان یِوان۔" أمِس فرمووُکھ جواب، "بہٕ اوسُس ترٛٮ۪ن دۄہن پانہٕ کھنٛڈ کران استعمال۔" گوٚو أکِس داعیَس کوتاہ محتاط چھُ روزُن، أکِس دعوت دِنہٕ وٲلِس، أکِس مُبلغس، أکِس مُقررس۔ کیازِ یہِ چھُنہٕ خٲلی پننِسٕے شخصیاتس تام آسان محدوٗد کینٛہہ، بلکہِ أمِس سۭتۍ چھِ باقٕے معاملات تہِ آسان۔ اَسہِ اوس قٲدری صٲب خطیٖب۔ یہِ ترِ میٲنِس محترمس فِکرِ، ریاض صٲب تہِ زانن نہٕ شاید تٔمِس کینٛہہ، یِم تہِ چھِ واریاہ لۄکٕٹۍ۔ ییٚمِس میٲنِس محترمس چھُ کم زیادٕ پتہ، عبدالحمید ماگرے صٲبس۔ سُہ اوس ونان، دوٚپُن، 7 دۄہن چھُس بہٕ دُکانس پٮ۪ٹھ کران یہِ ہسا تعلیٖم۔ 7 دۄہہِ چھُسو نہٕ ونان واللہ پننہِ عقلہِ ہُنٛد کینٛہہ۔ نقل سو ونان۔ قرآن، حدیث، یعنی محنت تہٕ مشقت کٔرِتھ۔ بیٚیہِ اوس بزنس کران۔ بزنس مین ٲسِتھ اوس تٔمۍ سُنٛد خطبہٕ چلان کتہِ؟ جامع شیر باغس اندر۔ جامع شیر باغس اندر اوس سُہ خطبہٕ دِوان۔ لہذا یِتھے کٔنۍ، یہِ چھِ میٲنۍ ادبن گُزٲرِش۔ ادبن چھُس بہٕ گُزٲرِش کران پننٮ۪ن محترم، کیازِ تُہۍ چھِو میٲنۍ مُکرم تہٕ محترم، تُہۍ چھِو ہارٹ میٲنۍ، تُہۍ چھِو دِل ییٚمہِ تنظیٖمٕکۍ۔ اللہ تعالیٰ دِیِن زیادٕ، ییٚلہِ دِلس آسہِ یہِ گژھِ سورُے سسٹمٕے بِہِتھ۔ لہذا اللہ تعالیٰ دِیِن تۄہہِ تہِ توفیٖق، رۄب تھٲینو تۄہہِ تہِ بصحیح سلامت، علمس تُہنٛدِس کٔرِن وُسعت، اور یِم میٲنۍ ذمہٕ دار چھِ، یِمن تہِ یژھن اللہ تعالیٰ خدمت کرٕنۍ۔ اللہ تعالیٰ دِیِن مےٚ تہِ توفیٖق، تۄہہِ تہِ توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.